کالر وقتی بوزن وقتی چاوان مویل پتموی وقتی بوزن کت بوزناوان وقت کل شاید ہائے وقتو تقدیر وقتن لکن وقتو پوش کرنے وقتن شمر در شہر نیامان وقت سہدات لگنے وکنن زندہ خدای باس بناون آدم شو سوی سال خدای تی حکم وکنن خدای سودا دستگاہ شروع شو خدای سی مگر سو تخلیق چھ یہ رب الکائنات چنائیت تم ساتن کرمت یہ بدل اخ دلیل ونکس زن دپو پہاڑ ونکس زن دپو آسمان زمین کھانا چیز چاروئی یہ کن فیکن تمہ سات اوڑ وونمت کن فیکن اوڑ آو ات ستن تیار کر مگر کت چیزن وقت کران فیصلہ پریت توے دپان وقت پور رو بوزناوان وقت سچ لائے وقت اندراو سم پانس تو وقت باوان پہ یہ کس حد دنیا من یہ سوری وقت وقت گو ات اندر وقت یہ مے نش خدائے اگر وقت کنس ات من گو تس گو خدائے ات من وقت گھس کنس ات من تس گئی زمینداری ات من وقت گھس کنس ات تس گو تجارت ات من چھنا وہ کس چیز سوری یہ کینس حد گھس وقت گھس قدر کریں وقت مطلب 50 ؤری یا 100 ؤری یہ نباون انسان یہ زن روت تس پتہ سہ تتہ ونان آئے کاش بہ کن گھا بیٚیہِ واپس تو بہٕ تہِ وٕچھِ ہا بہٕ کیٛاہ کرٕ ہا مگر سُہ ما چھُ آسان وقت سُہ چھُ آسان گوٚمُت کتھ لہذا گوان یہ ونان توے دپان وقت کس منگنس وقت اجابت وقتس کران وقت وقت کس وقت دیدار گلزار تو وقت دتس وقت وقت بوزن کت بوزناوان تو وقت کل شاید وقت کالس وقت بوزن وقت چاوان بیٚیہِ بیاکھ اکھ کتھ یژھان وقت یس مے نش ات من گو سو تس گئی کائنات اندر تس رو تمام دین تہ رو دنیا تہ رو وقت گو ات اندر ابو جہلس تم پور کلمہ ونکس زن پری سہ تیل وقت گو ات اندر ابو سفیانس وقت گو ات اندر ابو لہبس پتہ دپیا تمو وہ پرو اس تہ کلمہ وہ کرو اس تہ حکم پرو یہ سا باقی چیز مگر وقت اوس گوٚمُت لہذا وقت بوڑ بار چیز وقت گھس قدر اس چیز سہ چیز مے نش وقت مے آمت اتھ کہ خدائی یہ وقت اس چیز ژھانڈو سہ چیز بنی وقت ستن بے وقت ہیٚکہِ نہٕ بنِتھ توے ونان سون واب صٲب گٔے مے غفلت بہارس ہردٕ ٹنز وٕنہِ پیوٚم بنہِ کیٛاہ ڈیمو کارس تہٕ بوہارس پتہٕ کیٛاہ بنہِ زن بو آز مکئی آز بو دانہ بنہ آز بو رازما بنہ آز چھکو کلین دوا دوا یت نیرِ پھلے تو نیرِ سا لہذا گھس وقتس کریں قدر وقت غنیمت اس یہ وقت حساب یہ گھس نہ دن ات من گھن کھین یہ تھی اہمیتس تو باقی بیاکھ دلیل نی وقت آنا